مےٚ حظ ناو نظیٖر احمد کھانڈی بہٕ حظ روزان ٹنٛگمرگ وُٹھ کہِ اَسہِ حظ گٔیہِ 10 ؤری پَکان بارہمولہ یَتھ پی ایچ ای دفترَس تہِ اَسہِ حظ وٕچھ کِراے تہِ واریاہ چھِ غریٖب شَہرَن منٛز مگر تِمو حظ ووٚن کالہٕ تہِ صُبحَس تہِ گژھِ یہِ لٲن یِمَن حظ ووت 10 ؤری وۄنۍ اَسہِ چھَنہٕ ترٛیش بَنان کینٛہہ اَسہِ ووت پَتہٕ ییٚتہِ ہینٛڈ پَمپ اَکھ اَتھ حظ چھِ کھَلان آب چھُنہٕ بَنان گُپنَن تہِ ترٛیش چھِ أسۍ چیٚیہِ کَرونا وارِس اوس پَتہٕ دوٚپُکھ اَسہِ تُہۍ تھٲیزیو ماسکہٕ لٲگۍ ماسکہٕ تھٲیِو یورَس پٮ۪ٹھ یہِ ترٛیش أسۍ حظ گٔے اَنٛد ہٮ۪تھ بٮ۪مار أمِس گٔے پَتھ کُن اَتھ نَسا دیُت نہٕ گورمٮ۪نٛٹَن کانٛہہ تہِ تَوجوٗدا أسۍ گٔے واریاہَن دَفتَرَن پٮ۪ٹھ مہربٲنی کٔرِتھ چھِ سٲنۍ گُزٲرِش تُہۍ واتنٲیتو بٕتھِ اعلیٰ حُکامَن تانۍ یہِ کَتھ سٲنۍ کیٛاہ چھِ نَلکہٕ سِکیٖم چھِ اَسہِ یہِ نہ حظ چھُنہٕ کُنے اَسہِ اَسہِ نہ حظ چھُنہٕ آبٕے ٹوٹلی کِہیٖنۍ اَسہِ حظ گٔے تقریٖباً 10 ؤری ییٚتِنَس اَسہِ حظ چھِ یہِ ہسا گَنٛدٕ آب چھَوان اَسہِ حظ چھِ کٔتۍ تانۍ اوٚنمُت یُس یہِ حظ یہِ ٹیوٗب وٮ۪ل تہٕ یہِ ہسا اَتھ حظ چھِ کھَے دار آب نیران أسۍ حظ گٔے واریاہ بٮ۪مار تَمہِ سۭتۍ اَسہِ حظ چھِ کانٛہہ سِکیٖمٕے ییٚتہِ آبٕچ أسۍ حظ چھِ گژھان یِمَن واٹَر سِکیٖمَن اَفسَرَن نِش تہِ مگر یِم حظ دِوان کینٛہہ پَرواے چھُنہٕ یِم چھِ پَنُن کُرسی پٮ۪ٹھ بِہِتھ یَپٲرۍ چھِ اعلان گژھان گَرٕ گَرٕ دِمو مگر آز گٔے 10 ؤری آز حظ چھُ وٕنیُک تانۍ نہ حظ آو نہٕ کِہیٖنۍ سِکیٖم گَرٕ پاوَر آب سَڑک یہِ سَڑک تہِ نہ حظ چھِ کُنہِ یہِ حظ گٔژھ حظ مہربٲنی تُہٕنٛدِس ذٔریعہِ وَسالَت تُہۍ واتنٲیِو یِمَن حُکامَن تام محکمَن تامَتھ اَسہِ گژھِ یہِ مسلہٕ حل جے جے ایم اِنشاء اللہ سِکِم بَنا رہے ہیں میٖن وٲلۍ جو بھی ڈیفِسِٹ وہاں پے پانی کا ہم کوٗشِش کَرے ٹینکَر سٔروِس کے تھرٛوٗ اُن کو وہ کَمپَنسیٹ کَرنہِ وۄنۍ اپنے اے ڈبلیو صاحب کو اس بارے میں ابھی انسٹرکشنز دی ہوئی ہیں وہ کل آج ہی اس سائٹ کا انسپیکٹ کریں گے تو ایٹ لیسٹ پی ایس ٹی اگر پاسبل ہوا تو پی ایس ٹی پبلک اسٹینڈنگ پوسٹ ہم انسٹال کرنے جا رہے ہیں نہیں تو ٹینکر سروس کے ذریعے ان شاء اللہ ان کو پانی ملے گا